طالبِ علم گژھِ آسُن ہمیشہِ بُغُز تہٕ حسدٕ نِش دوٗر. اگر أمِس علماے حقن ہُنٛد بُغُز تہٕ حسد گوٚو علم یی نہٕ أمِس کینٛہہ. یہِ چھُنہٕ مُمکِن. کیٛازِکہِ تِم وَنَن کانٛہہ رٕژ کَتھ یہِ رَٹی نہٕ. أمِس آسہِ منٛزٕ منٛزٕ سَمٕجھ یِوان کہِ یُس کَتھ یِم وَنان چھِ یہِ حظ چھِ باسان حق، مگر پَنُن سُہ بُغُز تہٕ حسد چھُنہٕ أمِس برٛونٛٹھ دِوان پَکنہٕ. یہِ چھِ بٔڑ رُکاوَٹ گژھان. تہِ گژھِ نہٕ آسُن کینٛہہ. حق کَتھ ییٚتٮ۪ن چھِ، حق کَتھ یُس چھُ، سُہ چھُ حق آسان. تَتھ پٮ۪ٹھ چھِ دِل مُطمعین گژھان. اگر واقعی قلبِ سلیٖم آسہِ، دِل چھِ حقَس پٮ۪ٹھ مُطمعین گژھان. تَوَے چھِ ضروٗرت اَمہِ کَتھِ ہِنٛز کہِ یہِ چھُنہٕ کہِ طنٕز کَرِ کانٛہہ حق کَتھِ، بیٚیہِ چھِ حقیٖقت تہِ. یِتھ پٲٹھۍ زَن اللہ تعالیٰ ہَن ووٚن، یا رسول اللہ صلی اللہ علیہ وسلم، یِم ظٲلِم یِم چھِ حقیٖقتَس منٛز اللہ تعالیٰ سٕنٛدٮ۪ن آیاتَن کَران اِنکار. یعنی تہِ گوٚو مُراد کہِ یِم چھُنہٕ تۄہہِ اَصلَس منٛز جُٹلاوان کینٛہہ. اَصٕل چھِ یِم اللہ تعالیٰ سٕنٛدٮ۪ن آیاتَن کَران جُٹلاوان، تِمَن کَران اِنکار. اگر کانٛہہ شخص حقٕچ کَتھ وَنہِ، اللہ تعالیٰ سُنٛد یُس کَلام چھِ یہِ وَنہِ، پَتہٕ اگر کانٛہہ تَتھ مانہِ نہٕ کینٛہہ، سُہ چھُنہ أمِس وَنَن وٲلِس مانان کِہیٖنۍ کِنہٕ سُہ چھُنہٕ فِلحال اللہ تعالیٰ سٕنٛدٮ۪ن آیاتَن مانان کینٛہہ. سُہ چھُنہٕ اللہ تعالیٰ سٕنٛدٮ۪ن آیاتَن مانان کینٛہہ. گوٚو تَوَے چھِ ییٚتٮ۪ن یِم زَن یِم کٲفِر ٲسۍ، یِم ٲسۍ اَتھ تَنٕز تہٕ ٹٲس نہٕ کَران کہِ بیٚیہِ چھا وۄتھُن. یہِ کیٛاہ وَنان نٔوٕے دٔلیٖلا کہِ مٔرِتھ ییٚلہِ أسۍ پوٗرٕ ژھٮ۪نو، ییٚلہِ أسۍ آسو میٚژِ سۭتۍ مِس گٔمٕتۍ، أسۍ کِتھ پٲٹھۍ یِمو تُلنہٕ؟ اللہ تعالیٰ فرماو اَتھ مُتعلِق، وقال الذین کفروا، بیٚیہِ ہسا ووٚن تِمو یِمو کُفُر کوٚر، ووٚنُکھ، حل ندُلُکُم علا رجُلٕن یُنبِئُکُم، کیٛاہ أسۍ کَروا تۄہہِ رہنُمٲیی تَس أکِس نفرَس پٮ۪ٹھ، یُنبِئُکُم، یُس تۄہہِ خبر چھُو دِوان، اِزا مُدِّقْتُم، ییٚلہِ تُہۍ ژَٹنہٕ یِیِو، کُلا مُمَزَّقٕن، پوٗرٕ پٲٹھۍ ژَٹنہٕ یِیِو. مُراد گوٚو ییٚلہِ تُہۍ زٔمیٖنَس منٛز کیٛاہ ریزٕ ریزٕ گٔژھِو، یعنی دَفن کٔرِتھ تُہۍ زٔمیٖن میٚژِ منٛز میٚژ گٔژھِو. اِنَّکُم لَفی خَلْقٍ جَدیٖد، بے شک تُہۍ ہسا یِیِو نٔیِس تخلیٖقَس منٛز، یعنی نَیہِ سَرٕ یِیِو تُہۍ بیٚیہِ پٲدٕ کَرنہٕ. گوٚو یِم ٲسۍ یہِ ٹٲس تہٕ کَرَن اعتبار وَنان، دَپان ٲسۍ، کیٛاہ أسۍ کَروا رہنُمٲیی تۄہہِ أکِس نَفرَس پٮ۪ٹھ. مُراد اوس رسول اللہ صلی اللہ علیہ وسلم، کہِ یہِ نَفر ہَسا چھُ وَنان، یعنی رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُو تۄہہِ خبر دِوان ییٚلہِ تُہۍ ژَٹنہٕ یِیِو، پوٗرٕ پٲٹھۍ ژَٹنہٕ، یعنی ییٚلہِ میٚژِ سۭتۍ میٚژ گٔژھِو. اِنَّکُم لَفی خَلْقٍ جَدیٖد، بے شک تُہۍ ہَسا یِیِو نٔیِس تخلیٖقَس اَندَر.